کٲشِر زبان، ادرک۔ السلام علیکم حکیٖم صٲب۔ وعلیکم السلام۔ تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ؟ وعلیکم السلام۔ الحمدللہ، ٹھیٖک پٲٹھۍ۔ تُہۍ چھِوا ٹھیٖک؟ شُکُر مٲلِکَس کُن۔ وَن سا، کیٛاہ دٔلیٖل، کیٛاہ دٔلیٖل؟ کۄس دٔلیٖل مطلب؟ مطلب، یور کیٛاہ کرنہِ آکھ حکیٖم صٲبَس نِش؟ تکلیٖف چھُیا کینٛہہ؟ نہ سا، توکلے چھُم ژےٚ پٮ۪ٹھ، تیٚلہِ آوُس یور۔ توکل؟ کمیُک توکل؟ کمیُک توکل چھُے؟ مےٚ دوٚپ، ژٕ کَرٮ۪کھ علاج ٹھیٖک۔ علاج ہے کَرَے بہٕ علاج۔ تُل سا، بہٕ وٕچھے نبض ژےٚ گۄڈٕ۔ تھاو لوٗر پَتھر، تھاو لوٗر پَتھر۔ اورٕ چھِ وَنان، حکیٖم صٲب چھُ خطرناک کُس تام، یہِ چھُ اَصٕل علاج۔ اَوا، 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 اَوا۔ آز نَنہِ سورُے۔ اوہ، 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 اوہ۔ دٔلیٖل کیٛاہ چھے ژےٚ؟ دٔلیٖل کیٛاہ چھے؟ مٲلٕے چھُم نہٕ خاص۔ مٲلٕے چھُے نا؟ ژٕ کٔرۍ زِ کٲم۔ بہٕ دِمے دوا لیکھِتھ، سُہ أنۍ زِ بازرٕ۔ اکھ أنۍ زِ ژٕ کٲشِر زبان۔ کۄس زبان؟ کۄس زبان نسا کینٛہہ، کٲشِر زبان، کٲشِر زبان۔ بہٕ چھُس بوزان، کم پہمتھ چھُس بوزان۔ مےٚ توٚر، تہِ توٚرُم فِکرِ، دوٚپمَے کٲشِر زبان أنۍ زِ، کٲشِر زبان۔ چھا پاے حکیٖم صٲب کیٛاہ چھُ وَنان؟ مےٚ چھُنہٕ پانَس فِکری تَران، بہٕ کیٛاہ وَنہٕ؟ دُکاندارَس نِش گٔژھۍ زِ، تَتہِ بہٕ دِمَے لیکھِتھ، تَتہِ أنۍ زِ کٲشِر زبان۔ کَس زبان؟ ہے، کَس زبان نسا کینٛہہ، کٲشِر زبان، کٲشِر زبان أنۍ زِ دُکاندارَس نِش، دِمَے بہٕ لیکھِتھ، تَتہِ أنۍ زِ کٲشِر زبان، سۄے چیٚے زِ۔ آے، مےٚ ووت کَلہٕ دود، مےٚ تُل أمۍ حکیٖم صٲبَن ییٚتہِ تہِ کَلہٕ دودُے۔ حکیٖم صٲب۔ بیٚیہِ أنۍ زِ شۄنٛگہٕ۔ کۭتِس کالَس شۄنٛگہٕ؟ ہے، شۄنٛگُن نسا چھُنہٕ شۄنٛگہٕ۔ دوٚپمَے، بیٚیہِ أنۍ زِ، اکھ أنۍ زِ کٲشِر زبان، بیٚیہِ أنۍ زِ شۄنٛگٕر، شۄنٛگٕر، شۄنٛگٕر۔ کیٛاہ پاے، یہِ کیٛاہ چھُ لیکھان؟ ہاں؟ نَنہِ۔ شۄنٛگٕر۔ وۄنۍ گژھِ تٔمِس تَتہِ وۄتھُن، نَتہٕ کُس سا وَنہِ تٔمِس تہِ تاونَس۔ بیٚیہِ أنۍ زِ ادرک۔ درٛۄکھ نَے چھَنہٕ یِوان۔ نہ حظ، اُلٹی درٛۄکھ چھَم نہٕ کینٛہہ۔ ہے، درٛۄکھ نسا ووٚنمے، ہے خۄداے میٛانہِ، کۄس سا شامت، کۄس سا بلاے گٔے مےٚ آگاہ۔ درٛۄکھ نہٕ، دوٚپمے بیٚیہِ أنۍ زِ ادرک، ادرک۔ بیٚیہِ کیٛاہ سا أنۍ زِ ژٕ؟ مُشکہِ کوپوٗر۔ گوٚو پامپور۔ اے پامپر کلہٕ چون، پامپر نسا، دوٚپمے مُشکہِ کوپوٗر، مُشکہِ کوپوٗر أنۍ زِ بیٚیہِ۔ حرامے، مےٚ کیٛاہ یادٕے روٗد۔ کوپوٗر۔ بیٚیہِ کیٛاہ سا أنۍ زِ ژٕ؟ مےٚ چھا بیٚہوان؟ خبر کیٛاہ آسہِ لیکھان۔ بیٚیہِ أنۍ زِ جلوے ترُم ترُم، جلوے ترُم ترُم چھُ اکھ دوا، جلوے ترُم ترُم۔ یہِ چھُ بدلٕے کیٛاہ تام وَنان، مےٚ چھُنہٕ تَران فِکری۔ بوٗزتھا؟ تہٕ مٲل چھُ یا روزان مٲل؟ مولے چھُم۔ ہے، مول نسا ہے، کتھ سا ہے۔ بوز، وۄنۍ یُس مےٚ دوا تھووُے نا لیکھِتھ یتھ پٮ۪ٹھ، یہِ أنۍ زِ بازرٕ، یہِ کٔرۍ زِ گرِ استعمال تہٕ کٔرۍ زِ آرام۔ نہ حظ، تیٚلہِ کتہِ؟ ییٚلہِ ژٕ وَنان چھُکھ نا، یہِ چھُ حرام، بہٕ نسا کھٮ۪مہٕ۔ ہتا حرام ترٛٹھ پیٚیہِ یا ژےٚ ژھیٚنِتھ مےٚ خۄشکٮ۪تھ تُلِتھ۔ اچھا، دپ۔ ہتا ژٕ دِ معٲفی، مہربٲنی کٔرِتھ، ژٕ ادلہِ بدل، ژٕ مےٚ تہِ کَرَکھ پریشان، رَٹہٕ یِکُن۔ ژٕ مےٚ تہِ کَرَکھ پریشان۔ کیٛاہ تام چھُ مےٚ ایمرجنسی کٲم۔ بیٚیہِ دِمَس پَتہٕ صبر تہٕ یِم اورٕ۔ سا یِم بہٕ پرٛارَس ییٚتنٕے۔ بہٕ کوٚت نیرٕ ہا؟ آز چھُ علاج کرناوُن برابر، صحتٕے چھُنہٕ ٹھیٖک۔ پرٛارو تامَتھ۔